گَرِ أنۍ اَسہِ بلیک کھاد تہٕ بیٚیہِ وایِٹ کھاد، یہِ ترٛاوو لٲر کُلٮ۪ن أنٛدۍ أنٛدۍ، پَتہٕ چھُ یِمَن ژوٗر کَرُن تہٕ بیٚیہِ چھُ گۄڈ بَرُن۔ وۄنۍ مۄکلو یِمَن ژوٗر تہِ کٔرِتھ، شیرو گۄڈ بٔرِتھ۔ گۄڈٕ ترٛاوو یہِ کھاد یَتھ ہٮ۪نٛدوٮ۪نٛد کُلِس، پَتہٕ ترٛاوو لٲر کُلٮ۪ن تہِ۔ وۄنۍ مۄکلو اَسہِ یِمَن میٚژ کھٲلِتھ لٲر کُلٮ۪ن۔ یِم چھِ پٔتھٕرۍ لٲر۔ وۄنۍ چھِ ہُمہِ جایہِ تہِ 8-10، تِمَن تہِ کھالو یِتھَے پٲٹھۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ سٲنِس سایڈَس چھِ تھل بٔڑ گٔمٕژ، أڑۍ چھِ لاگان، أڑۍ چھِ پاران تہٕ أڑۍ چھِ زٔمیٖن سنٛبھالان۔ وۄنۍ درٛایَس بہٕ بیٚیہِ وارِ منٛز، آز چھِ اَسہِ وارِ منٛز خاص کٲم کَرٕنۍ۔ وۄنۍ وٲژٕس بہٕ وارِ منٛز، یَتھ باٹہِ منٛز چھِ کھادِ زٕ قٕسٕم، وایِٹ تہٕ بیٚیہِ بلیک کھاد، اَتھ تھوڑا آب ہیوٗ آمُت۔ یہِ چھِ ترٛاوٕنۍ لٲر کُلٮ۪ن أنٛدۍ أنٛدۍ، پَتہٕ چھِ تِمَن ژوٗر کَرُن، پَتہٕ چھِ تِمَن میٚژ تہِ کھالٕنۍ۔ گۄڈٕنٮ۪تھٕے ترٛاوو یَپٲرۍ کِنۍ چھِ یہِ ہٮ۪نٛدوٮ۪نٛد کُل، اَتھ ترٛاوو گۄڈٕ أنٛدۍ أنٛدۍ، اَتھ تہِ چھِ ژوٗر کَرٕنۍ تہٕ میٚژ کھالٕنۍ۔ بیٚیہِ چھِ گۄڈٕ اَلہٕ کُلۍ زٕ، یِمَن تہِ چھِ پھٕلے، یہِ تہِ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن، یِمَن کۭژاہ پھٕلے چھِ۔ اَسہِ کٕمَن چھِ آز ژوٗر کَرُن؟ تِم چھِ پٔتھٕرۍ لٲر، یِم اَسہِ پٔتھٕرۍ لٲر کُلۍ لٲگۍمٕتۍ ٲسۍ۔ أکیٛاہ یِمَن لٲر کُلٮ۪ن چھِ اَسہِ ژوٗر کَرُن تہٕ یِمَن چھِ میٚژ کھالٕنۍ، گۄڈ چھُ بَرُن۔ سُہ کِتھ پٲٹھۍ کھالو أسۍ، تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ وۄنۍ ترٛوو اَسہِ گۄڈٕ کھاد اَتھ، وۄنۍ چھِ ژوٗر کَرُن اَتھ، پَتہٕ دِمو کَم سے کَم گَنٹہٕ اَکھ زٕ رٮ۪سٹ۔ تَمہِ پَتہٕ چھُ یِمَن گۄڈ بَرُن۔ گۄڈ بَرُن چھُ واریاہ مُشکِل آسان۔ گۄڈٕنٮ۪تھٕے گژھِ ژوٗر کَرُن تہٕ تَمہِ پَتہٕ چھُ آسان گۄڈ بَرُن۔ توٚتام اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ یِتھَے پٲٹھۍ چھِ یِمَن آستہٕ آستہٕ خٲطرٕ ژوٗر کَرُن۔ ژوٗر چھُ پٮ۪وان سٲرسٕے زٔمیٖنَس کَرُن، اَتھ یَپٲرۍ لٲر کُلۍ آسَن، یَپٲرۍ زٔمیٖن خٲلی آسہِ، اَتھ چھُ پٮ۪وان سٲرسٕے ژوٗر کَرُن۔ یَپٲرۍ کِنۍ چھِ یہِ گۄڈٕ اَلہٕ کُل، اَتھ تہِ چھِ پھٕلے، ماشاء اللہ، یِمَن چھِ دۄنوَیَن پھٕلے۔ منٛزٕ باغ چھِ یَتھ ہٮ۪نٛدوٮ۪نٛد کُل، أنٛدۍ أنٛدۍ چھِس گۄڈٕ اَلہٕ کُلۍ زٕ۔ وۄنۍ لٔج بیٚنہِ یَپٲرۍ کِنۍ پٔتھٕرۍ لٲرَن گۄڈٕ بَرنہِ، میٚژ کھالنہِ۔ یِتھ پٲٹھۍ أسۍ ٹماٹر کُلٮ۪ن چھِ میٚژ کھالان، یِتھَے پٲٹھۍ چھِ پٮ۪وان یِمَن لٲر کُلٮ۪ن تہِ میٚژ کھالٕنۍ۔ وۄنۍ چھَس تہِ آستہٕ آستہٕ کٔرِتھ چھِ پٮ۪وان اَتھ میٚژ کھالٕنۍ، کیٛازِ اَتھ چھِ اَسہِ ژوٗر کوٚرمُت اَتھ زٔمیٖنَس، بیٚیہِ چھِ کھاد تہِ چھٔچمٕژ۔ پَتہٕ چھِ پٮ۪وان یِتھ پٲٹھۍ گۄڈٕ بَرُن۔ تھوڑا چھِ پٮ۪وان تَتھ منٛز جاے تھاوٕنۍ، یَتھ منٛز آب بالٹیٖن ڈۄڈ بالٹیٖن روزِ۔ پَتہٕ نیرَن اَتھ 2 یا 3 دۄہ۔ ماشاء اللہ، تُہۍ وٕچھِو یِم لٲر کُلۍ کۭتیٛاہ اَصٕل چھِ گٔمٕتۍ، یِمَن چھِ پھٕلے، یِمَن چھِ لٲر تہِ ؤتھمٕتۍ۔ سُہ تہِ ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن، میٛٲنۍ ویٖوٲرٕس ما آسَن وَنان، یہِ چھِ وَنان اَپُز، یِمَن کۭتیٛاہ آسَن لٲر ؤتھمٕتۍ، یِم چھِ وٕنہِ لۄکٕٹۍ۔ سُہ تہِ ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن، یِمَن کۭتیٛاہ لٲر چھِ ؤتھمٕتۍ۔ بَس گۄڈٕ بَرنٕچ چھِ یِمَن تٲر تہٕ تَمہِ پَتہٕ وۄتھَن یِمَن اَصٕل پٲٹھۍ لٲر۔ ییٚمہِ سایڈٕ چھِ اَسہِ سایڈَس کُن ترٛٲومٕژ مُج، یِمَن تہِ چھُ وۄنۍ دَوا چھَکُن، پاپہٕ چھَکہِ ییٖتِس ٹایمَس یِمَن دَوا تہٕ أسۍ بَرو ییٖتِس کالَس لٲر کُلٮ۪ن گۄڈ۔ مَٹر تہِ چھِ یَپٲرۍ، یِم چھِ کٲنٛس مَٹر۔ اَسہِ ترٛایے زٕ ترٛےٚ پوٗرۍ، تِمَن نی جاناوارو کٔڑِتھ تہٕ وٕنہِ چھِ یِم تھوڑا خامَے تہٕ دۄہ زٕ ترٛےٚ لَگنَکھ، یوٚتام یِم تھوڑا بَرنہٕ یِن تہٕ تَمہِ پَتہٕ چھِ تھَل تہِ لاگٕنۍ۔ تَمہِ پَتہٕ کیٛاہ چھِ وَنان اَتھ، نِموکھ یِم مَٹر کٔڑِتھ۔ وۄنۍ کھٲجِس اَڑٮ۪ن لٲر کُلٮ۪ن میٚژ۔ واریاہ محنت چھِ اَتھ لَگان۔ وارِ منٛز چھِ محنت لَگان ہر کُنہِ کامہِ، زیادٕ پَہنَس چھِ لَگان ییٚکیٛاہ یِمَن لٲر کُلٮ۪ن میٚژ کھالنَس۔ اَڑٮ۪ن لٲر کُلٮ۪ن کھٲج اَسہِ میٚژ، وٕنہِ چھِ زٕ ژور پانٛژھ کُلۍ، یِمَن تہِ چھِ کھالٕنۍ۔ تُہۍ وٕچھِو ماشاء اللہ، یِم کۭتیٛاہ اَصٕل چھِ باسان میٚژ کھٲلِتھ۔ وٕنہِ روزِ یِمَن آب تہِ منٛز اَتھ۔ میٚژ تہِ آیہِ یِمَن اَصٕل کھالنہٕ۔ ییٚمہِ دۄہ اَتھ لٲر وۄتھَن، سُہ ویٖڈیو تہِ ہاوٕ بہٕ پنٛنٮ۪ن ویٖوٲرسَن، یِمَن کۭتیٛاہ لٲر وۄتھَن۔ یِم چھِ پٔتھٕرۍ لٲر، یِم چھِنہٕ ڈَکھٕ لٲر کینٛہہ۔ وۄنۍ چھِ ییٚتٮ۪تھ زٕ ژور پانٛژھ کُلۍ، أڑِس کھالہِ بیٚنہِ تہٕ أڑِس کھالہٕ بہٕ تہٕ مۄکلاوو یہِ کٲم۔ تَمہِ پَتہٕ چھُ باقٕے کٲم تہِ، پاپَن تہِ چھُکھ ییٖتِس ٹایمَس دَوا، تۄہہِ آسیو باسان مُجہِ بیٛارِ گٔمژٕ یِم تھوڑا أدرِ، یِمَن پیوٚو دَوا چھَکُن، کیٛازِ نَتہٕ چھِ آز دٔرٕز، دٔرٕز چھِ یِمَن ژَٹان۔ یِم نہ لَگَن بَس کِہیٖنۍ دۄہ، یِمَن وۄتھان لٲر۔ چھِنہ ییٚکیٛاہ پھٕلے اَسہِ سٔروین۔ یَتھ تہِ چھِ، ہاں؟ یَتھ تہِ چھِ ییٚکیٛاہ پھٕلے۔ بیٚیہِ کَتھ چھِ برٛونٛہمِس، ہاں؟ ییٚکیٛاہ یِمَن تہِ چھِ۔ شُکُر اللہ تعالیٰ ہَس کُن۔ زیُٹھ زیُٹھ چھِ فصل ترٛاوان۔ کانٛہہ بیول چھُ زیُٹھ زیُٹھ ترٛاوان، تَتھ چھِ فصل تہِ پَتہٕ زیُٹھ زیُٹھ وۄتھان۔ یَتھ چھِ سٲرسٕے پھٕلے۔ بیٚیہِ ییٚلہِ محنت چھِ کُنہِ کامہِ منٛز کَران، أسۍ چھِ برونٛٹھَے سُہ چیٖز کھٮ۪وان، چاہے سُہ فصل ٲسِن، چاہے سُہ کانٛہہ تہِ چیٖز ٲسِن۔ محنتُک پھل چھُ اللہ تعالیٰ جلدی دِوان۔ کوٗشِش گژھِ کَرٕنۍ، محنت کَرٕنۍ۔ یِتھ پٲٹھۍ کہِ أسۍ چھِ وارِ منٛز کَران۔ یِم ٹماٹر کُلۍ گٔے وۄنۍ، سوری، یِم چھِ لٲر کُلۍ، یِم گٔے واریاہ اَصٕل وۄنۍ۔ میٚژ کھٲلِتھ وۄنۍ چھِ زٕ ژور یِم سایڈٕ، یِمَن تہِ کھالو۔ تہٕ پَتہٕ چھِ بیٚکِس جایَن تہِ 8-10 کُلۍ، تِمَن تہِ چھِ کھالُن۔ اگر سُل گوٚو تہٕ کھالو تِمَن تہِ، اگر نہٕ کینٛہہ، تیٚلہِ یی یِمنٕے ییٚتِس کھالنہٕ۔ یِمَن چھِ واریاہ محنت لَگان۔ یورٕ لٔج ترٛیش تہٕ آز چھِنہٕ ترٛیش تہِ أنمٕژ اَسہِ سۭتۍ اَسہِ۔ دِگرَن دوٚپ، اَسہِ لَگہِ نہٕ زیادٕ ترٛیش کینٛہہ، کیٛازِ دِگرَن چھِ ٹھنٛڈی آسان۔ ترٛیش تہِ أنی نہٕ اَسہِ۔ وۄنۍ چھِ یِمَے اَکھ، زٕ، پانٛژھ، شےٚ کُلۍ چھِ، یِمَن چھِ جلدی جلدی کھٲلِتھ، تَمہِ پَتہٕ ہاومو تۄہہِ بہٕ لاسٹَس پٮ۪ٹھ کۭتیٛاہ اَصٕل آسَن یِم گٔمٕتۍ۔ کینٛہہ دۄہ برونٛٹھ ٲسۍ اَسہِ کُلۍ لٲگمٕتۍ ییٚتہِ، یِم چھِ کٲشِرۍ مَرژٕوانٛگَن چَمنہٕ زٕ، ژور، پانٛژھ۔ یِم تہِ چھِ اَصٕل گٔمٕتۍ، یِمَن چھُ آب بَرُن، تَمہِ پَتہٕ چھُ یِمَن ژوٗر کَرُن۔ بیٚیہِ چھِ شِملہ مَرژٕوانٛگَن، یِم موٚٹۍ موٚٹۍ چھِ، تٔنۍ تٔنۍ چھِ، یِم چھِ زیادٕ پَہَن شِملہ مَرژٕوانٛگَن، أکیٛاہ یِم ہی۔ یورٕ چھُ پھمب تہِ وارِ منٛز اوسمُت، یِمَن چھُ تھوڑا تھوڑا گاسہٕ تہِ آمُت۔ وۄنۍ بَروکھ آب، پَتہٕ گژھِ یِمَن ژوٗر کَرُن سَہَل۔ بیٚیہِ چھِ وانٛگَن کُلۍ تہِ، بیٚیہِ چھِ مَرژر تہِ، بیٚیہِ چھِ أکہِ سایڈٕ دالہِ پٔٹ اَکھ ترٛٲومٕژ، بیٚیہِ چھِ یَپٲرۍ کِنۍ یہِ فرٲش ہاکھ، مطلب ٹھُلہٕ مۄنٛجہِ ہاکھ چھِ، یَپٲرۍ کِنۍ چھِ یَتھ۔ یِمَن مُجَن چھُکھ پاپَن وٕنہِ دَوا، کیٛازِ آز چھِ دَرٕز واریاہ، دَوا پٲشی چھِ پٮ۪وان واریاہ کَرٕنۍ، أتۍ چھُ فصل بَچان۔ وۄنۍ مۄکلو اَسہِ یِمَن میٚژ کھٲلِتھ لٲر کُلٮ۪ن۔ یِم چھِ پٔتھٕرۍ لٲر۔ وۄنۍ چھِ ہُمہِ جایہِ تہِ 8 10، تِمَن تہِ کھالو یِتھَے پٲٹھۍ میٚژ۔ تِمَن تہِ چھُ ژوٗر کوٚرمُت، کھاد چھٔچمٕژ۔ وۄنۍ کھالو تِمَن تہِ۔ چھِ یَپٲرۍ کِنۍ مَٹر، یِم چھِ وٕنہِ خام، یِم چھِ لیٹ ترٛٲومٕتۍ، یِم ترٛٲے زٕ ترٛےٚ پوٗرٕ تہٕ یِم زایہِ نِیہِ گۄڈٕ، أڑۍ زاے تہٕ نِیہِ کاوٕ کٔڑِتھ۔ وَلہٕ، وۄنۍ کھالو یِمَن، یوٚتَتھ تہِ چھِ اَسہِ 8 10 کُلۍ، یِمَن تہِ چھُ ژوٗر کوٚرمُت، شیرو یِمَن تہِ وۄنۍ میٚژ کھٲلِتھ۔ یَتھ چھُ اوٚبُر تہِ، روٗد ما ہیٚکہِ پٮ۪تھ۔ سٲنِس سایڈَس مۄکلوکھ نٮ۪صفہٕ تھل تہِ لٲگِتھ۔ اَڑٮ۪ن چھِ وٕنہِ تھل لۄکٕٹ، اَڑٮ۪و لٲج۔ یوٚتَتھ تہِ چھِ مےٚ باسان 8 10 کُلۍ، یِمَن تہِ کھالو۔ رُہَن تہِ شیرو أسۍ وۄنۍ کٔڑِتھ 5-6 دۄہۍ۔ وَلہٕ یارا، یِمَن کھالو۔ وارِ منٛز چھِ واریاہ کٲم آسان، یُس کَرِ۔ وۄنۍ نیرو أسۍ گَرٕ، وۄنۍ بٔر مےٚ یَتھ ٹَپَس منٛز مِشیٖن تہِ، اَمہِ سۭتۍ چھوٚک اَسہِ دَوا، کٲلِس سۭتۍ سٮ۪ٹھاہ آب۔ کینٛہہ دَوا قٕسٕم چھِ پَتھر، یِم تہِ بَرو أتھۍ ٹَپَس منٛز، نِمو گَرٕ۔ أزیُک ویٖڈیو اگر میٛانہِ ویٖوٲرسَن اَصٕل باسہِ ہا، تِم کَرَن چَنَل سَبسکرٛایب، سۭتۍ سۭتۍ آسَن فیس بُک پیج تہِ فالو کَران۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔